حضرت علمدار کشمیر تہندس کلامس میں ہیکو اس چیلنج کرت سہ لیکھان اخ ست سالار سنز پرمانو دُی مسلمان گت پین تس گور سید حسین سمنانو یس حیدر کلگامین رن یہ امیک معنی ون کیچن لکن ہند ون کہ شیخ العالم سن مرشد جناب حضرت میر سید حسین سمنانی توٲریخی طور یت تہ پنہ کتابن من پورمت کیا حساب کتاب کیا یہ کت ات من رسول اللہ صلی اللہ علیہ وسلم سند ہدایہ مبارک بیٚیہِ کُلایہِ مبارک اکھ یمن پنٕنۍ بیاکھ یم پہ برادر یم خاص تعلقات تتھ تہ توارک باقی سلیمانس من لیکھان دید چشمش رکھے کہ نوتوان دید چید دستش گلے کہ نوتوان دید گشت بیدار دکھاوے شیخ زمان دید پائے رسول برچے دپان مے ہسا وچ پنو سہ گاش یہ مے وچمت مے ہسا وچ سہ لالہِ بیاہ یس نہٕ مے وچھمُت تمہِ گڑِ سہ شعر ییٚلہِ تِم